گۄڈٕنیُک احسان مٲلِس ماجہِ سۭتۍ تِہنٛدِ مرنہٕ پتہٕ کیٛاہ چھُ؟ سُہ چھُ یہِ زِ اگرے مٲلِس ماجہِ کٲنٛسہِ ہُنٛد قرض اوس، مول موج کٲنٛسہِ کینٛہہ داران اوس، گۄڈٕنیُک احسان یُس تٔمۍ سٕنٛدِ مرنہٕ پتہٕ بچہِ چھُ تٔمِس سۭتۍ کران، سُہ چھُ یہِ زِ تٔمۍ سُنٛد قرض چھُ ادا۔ یہِ چھُ گۄڈٕنیُک احسان۔ سٲنِس، مےٚ چھَنہٕ پَے یَپٲرۍ آسہِ وٕنہِ تہِ، اَڑٮ۪ن ہشارٕ کِنۍ ووٚٹُکھ۔ سٲنِس قومَس منٛز اوس، سانہِ کمیونٹی منٛز اوس اَکھ رسم۔ سُہ اوس رسم یہِ زِ ییٚمہِ ساتہٕ کانٛہہ مَران اوس، پَتہٕ ٲسۍ نہ جنازٕ پَران، جنازٕ پَرنہٕ وِزِ اوس یہِ وٲرِث وۄتھان تھوٚد۔ پَتہٕ اوس دَپان، "ہے، میون مول ہسا اوس یِتھ پٲٹھۍ کار کران، یہِ ہسا اوس لُکن سۭتۍ کٲم کران، اگرے کٲنٛسہِ داران آسہِ، سُہ ہا ییٖزیو مےٚ نِش۔" یپٲرۍ چھا وُنہِ وۄتھان کِنہٕ یپٲرۍ تہِ ووٚٹُکھ؟ وۄنۍ چھُنہٕ پرٛژھٲنی کانٛہہ کٲنٛسہِ۔ مول اوس داران، سُہ اوس کٲسِب، سُہ اوس کار کران، تٔمِس اوس لُکن سۭتۍ وۄتھُن بِہُن، کٲنٛسہِ ما اوس داران؟ تیٚلہِ ٲسۍ ونان، گۄڈٕنیتھٕے ٲسۍ ونان، جنازٕ وِزے ٲسۍ ونان، اگرے میون مول موج کٲنٛسہِ کینٛہہ داران اوس، سُہ ہا ییٖزیو۔ یہِ کیازِ ٲسۍ ونان؟ تِکیازِ یہِ چھُ بوٚڑ احسان، یہِ چھُ گۄڈٕنیُک احسان یُس اکھ بچہِ کران چھُ کٔمِس سۭتۍ؟ پننِس مٲلِس۔ ژٕ کرکھ یپٲرۍ لچھِ ووٚد رۄپیہِ خرٕچ، ژوٗرِم کرکھ، 40یِم کرکھ، پشوار کرکھ، وارٕ وارٕ کرکھ، مگر سُہ آسہِ کٲنٛسہِ رۄپیہِ 10 داران، تِمو رۄپیو 10 سۭتۍ آسہِ سُہ کُنہِ جایہِ بنٛد۔ رۄپیو 10 سۭتۍ۔ کیازِ؟ تِکیازِ بحار الانوارس منٛز علامہ مجلسی اکھ روایت نقل کران، علامہ مجلسی ونان، دپان، صلى رسول الله صلى الله عليه وآله وسلم ذات يوم، اکہِ دۄہ ہسا اوس رسول خدا صلی اللہ علیہ وسلم نماز پران، نماز اوس پرناوان، پٔتۍ کِنۍ ٲسۍ واریاہ نماز پران۔ یُتھُے پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن نماز مۄکلٲو، یُتھُے سلام پھِر پیغمبرن، یُتھُے نماز مۄکلٲوٕن، سلام پھِرن، پتھ کُن کوٚرُن بُتھ۔ پٔتۍ کِنۍ ٲسۍ نا نفر واریاہ۔ دوٚپنکھ، "ها هنا من قبيلة بني نجار أحد؟" ییٚتہِ چھا قبیلہ بنی نجار منٛز کانٛہہ نفرا؟ یہِ قبیلہ بنی نجار اوس مدینُک اکھ بوٚڑ قبیلہٕ۔ دوٚپنکھ، "ییٚتہِ چھا امہِ قبیلُک کانٛہہ؟" اتہِ ٲسۍ امہِ قبیلٕکۍ واریاہ۔ دوٚپس، "یا رسول اللہ، ییٚتہِ حظ چھِ امہِ قبیلٕکۍ واریاہ، مگر کیٛاہ دٔلیٖل؟ یُتھُے تۄہہِ نماز مۄکلوو، تۄہہِ کوٚروٕ سوال۔ یُتھُے تۄہہِ سلام پھِروٕ، تۄہہِ کوٚروٕ پتھ کُن نظر تہٕ تۄہہِ کوٚروٕ یہِ سوال۔ جبریٖل ووٚتھا، وحی ؤژھا، کیٛاہ دٔلیٖل؟" اورٕ چھُکھ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ارشاد فرماوان، "صاحبهم محتسب على باب الجنة لثلاثة دراهم لفلان يهودي۔" دوٚپنکھ، یِہنٛدِ قبیلُک اکھ نفر، میون صحابی، یِہنٛدِ قبیلُک اکھ نفر، سُہ چھُ ترٛےٚ دۄہ برونٛہہ گُزریومُت۔ سُہ چھُ ترٛیٚیو دۄہو پٮ۪ٹھٕ قبرِ منٛز پرٛاران، تٔمِس گوٚژھ جنتُک دروازٕ کھُلُن۔ مگر تٔمِس چھُنہٕ جنتُک دروازٕ کھُلان کینٛہہ۔ ترٛےٚ دۄہ وٲتِس جنتُک دروازٕ پرٛاران، کھُلہِ ما؟ جنتُک دروازٕ چھُنہٕ کھُلان کینٛہہ۔ یہِ کُس جنتُک دروازٕ چھُ؟ پیغمبر اکرم صلی اللہ علیہ وسلم ارشاد فرمان، اگرے مومن آسہِ نا، أمِس چھُ دٔچھِنۍ کِنۍ کھُلان جنتُک دروازٕ قبرِ منٛز، أمۍ سٕنٛز قبرٕے چھِ جنتہٕ کیو باغو منٛز اکھ باغ بنان۔ تہٕ اگرے فٲسق تہٕ منافق آسہِ، أمِس چھُ کھووُرۍ کِنۍ جہنمُک دروازٕ کھُلان، أمۍ سٕنٛز قبرٕے چھِ جہنمہٕ کیو چاہو منٛز اکھ چاہ بنان۔ یہِ کیٛاہ اوس؟ یہِ اوس پیغمبر سُنٛد صحابی، یہِ اوس مومن، أمِس کیٛاہ گوٚژھ کھُلُن؟ جنتُک دروازٕ۔ مگر ترٛےٚ دۄہ چھِ گٔمٕتۍ، أمِس چھُنہٕ جنتُک دروازٕ کھُلان، یہِ چھُ پرٛاران۔ کیٛازِ؟ پیغمبر چھُکھ دپان، "لثلاثة دراهم لفلان اليهودي"، تِکیٛازِ سُہ اوس فلٲنۍ یہوٗدیَس 3 درہم داران۔ 3 رۄپیہِ اوس أکِس یہوٗدیَس داران۔ تِم 3 رۄپیہِ آسن نہٕ ادا کَرِمَژٕ، تَمہِ برونٛہہ اوس موٗدمُت۔ لوٗٹھ ما اوسُن کوٚرمُت، اَپُز ما، یہِ حظ، ڈاکہٕ ما اوسُن ترٛوومُت، رُشوت ما اوسُن روٚٹمُت، بلکہِ قرض اوسُن کٔمِس تام یہوٗدیَس نِش 3 رۄپیہِ کَرِمَژٕ، تِم 3 رۄپیہِ کَرن نہٕ ادا، ہُتہِ چھُس نہٕ جنتُک دروازٕ۔ وۄنۍ چھُ پیغمبر اکرم صلی اللہ علیہ وسلم یِمن دپان، "یو تَلہ گٔژھتو أمۍ سٕنٛدِ قبیلٕکۍ کینٛہہ نفر گٔژھتن، تٔمِس یہوٗدیَس دیٖتن تِم 3 رۄپیہِ، میٲنِس صحابیَس کھُلہِ ہا قبرِ منٛز جنتُک دروازٕ۔" کوٗتاہ اہم چھُ۔ تتھ حدیثس منٛز آمُت، "وکان شہیدا"، یُس یہِ گُزریومُت اوس، ییٚمِس ترٛےٚ دۄہ ٲسۍ گٔمٕتۍ، یُس قبرِ منٛز پراران اوس، جنتُک دروازٕ گوٚژھ کھُلُن۔ یہِ نہ اوس نہٕ عام نفر موٗدمُت کینٛہہ، یہِ اوس رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛدِس رکابس منٛز کٲفرن سۭتۍ جہاد کران کران موٗدمُت۔ یہِ اوس شہیٖد گوٚمُت۔ شہیٖد اوس گوٚمُت، مگر توتہِ چھُس نہٕ جنتُک دروازٕ کھُلان کِہیٖنۍ۔ کیٛازِ؟ تۄہہِ چھُو نا بوٗزمُت، ییٚمہِ ساتہٕ شہیٖد سٕنٛدِ خوٗنُک گۄڈٕنیُک قطرٕ زٔمیٖنَس پٮ۪ٹھ چھُ پٮ۪وان، اللہ تعالیٰ چھُ أمۍ سٕنٛدۍ سٲری گۄناہ بخشان۔ چھُو نا بوٗزمُت تۄہہِ؟ شہیٖد سُنٛد۔ اللہ تعالیٰ چھُ سورُے چھَلان۔ اگرے خۄدا سورُے چھُ چھَلان أکِس شہیٖد سُنٛد، أمۍ سٕنٛز 3 رۄپیہِ کون چھَجن؟ تِکیٛازِ یہِ چھُنہٕ حق اللہ کینٛہہ، یہِ چھُ حق الناس۔ زٕ حق چھِنہ، اکھ گوٚو خۄداے سُنٛد حق، بیٛاکھ گوٚو لُکن۔ اللہ تعالیٰ اگرے بخشہِ، کیٛاہ بخشہِ؟ پنُن حق، لُکن ہُنٛد حق ما بخشہِ؟ توے چھُ پیغمبر یِمن دپان، "ہتہٕ لگ گٔژھتو تٔمِس دیٖتو 3 رۄپیہِ، ادٲیگی کٔرتو، میٲنِس صحابیس کھُلہِ ہا جنتُک۔" توے ووٚن یِمو گۄڈٕنِکِس نمبرس پٮ۪ٹھ، حق الناس چھُ بڑٕ اہم، لُکن ہُنٛد حق چھُ بڑٕ اہم۔ اس لیے گۄڈٕنیُک احسان یُس اکھ نیٚچوٗ چھُ کران مٲلِس تہٕ ماجہِ پٮ۪ٹھ، سُہ گوٚو یہِ زِ تِہُنٛد قرض چھُ ادا۔